ییٚلہِ پننِس مُسلمان سٕنٛدِس بٲے سٕنٛدِس مالس یا جانس کانٛہہ نۄقصان واتنٲیِو، مُسلمان بٲے سُنٛد خوٗن چھُ حرام، مال چھُ حرام۔ مدینہ بنیو امنہٕ وول شہر، مکہ بنیو امنہٕ وول شہر مُسلمانو۔ تَلہٕ سا تَتہِ کٔرِن کانٛہہ عربُک، کانٛہہ مدیٖنُک کٔرِن پانہٕ ؤنۍ لڑٲے۔ تَلہٕ سا تِم تُلِن پانہٕ ؤنۍ اکھ أکِس کٔرِن حملہٕ، مُسلمان کرن کِتھ کٔنۍ؟ اَتھ ہے دُعا چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس حدیثس منٛز کوٚرُکھ بیان، خبردار چھُ، سُہ چھُنہٕ اَسہِ منٛز یُس پننِس بٲیِس ششتٕرُو کانٛہہ چیٖز ہاوِ، ششتٕرُو چیٖزٕ سۭتۍ اِشارٕ کرٮ۪س، حملہٕ کرٮ۪س۔ حضور علیہ الصلوۃ والسلامو کیٛاہ کوٚر بیان؟ مےٚ منٛز چھُ یہِ، مےٚ سۭتۍ چھُ سُہ کٕہٕنۍ تعلق۔ اَسہِ کیٛاہ کوٚر؟ ہمارا حال کیا ہے؟ چٲنِس سرینگرس منٛز گوٚو بٲنٛگِس پٮ۪ٹھ حملہٕ، مؤذنس پٮ۪ٹھ حملہٕ۔ حی علی الصلاۃ، حی علی الفلاح پران پران ووٚتھ پٔتۍ کِنۍ دب۔ دب چلاون وول اوس نہٕ غیر مسلم، سُہ اوس مُسلمان، سُہ اوس کلمہٕ گوٚو۔ وجہ کیٛاہ؟ وجہ کیٛاہ آسہِ؟ حسد، بغض، کینہٕ۔ انسانیتن نیوٗ دمے مُسلمانو، انسانیت مۄکلے اَسہِ منٛز۔ وحشی جانورن چھُ ناو وحشی، مگر وحشی تو ہم بن چکے ہیں مسلمان۔ انسانیت روٗزٕے نہٕ اَتھ منٛز۔ اتھ منٛز چھُ شٲعر دپان، پرٛٲنی ایام باوے، ول پک نظام ہاوے۔ پرٛٲنی ایام باوے، ول پک نظام ہاوے، نہ بوٗر نہ ریاکٲری، نہ چھُ بٲے دُنیا دٲری، حبشُک غلام ہاوے، ول پک نظام ہاوے، زِدرس امام ہاوے، ول پک نظام ہاوے۔ ییٚتہِ چھُ ممبرن پٮ۪ٹھ حسد، ییٚتہِ چھُ جایہِ نمازِ پٮ۪ٹھ حسد، ییٚتہِ چھُ مسجدن منٛز حسد، ییٚتہِ چھُ درسگاہن منٛز حسد۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فالذين هاجروا وأخرجوا من ديارهم وأوذوا في سبيلي وقاتلوا وقتلوا لأكفرن عنهم سيئاتهم ولأدخلنهم جنات تجري من تحتها الأنهار، من تحتها الأنهار ثوابا من عند الله، والله عنده حسن الثواب. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم انصر الإسلام في كل مكان. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ دِل بے قرارے، بہٕ لارے مدینہ۔ چھُ دِل بے قرارے، بہٕ لارے مدینہ۔ پھلٮ۪م وَن نہارے، بہٕ لارے مدینہ۔ مدینہ، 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 مدینہ۔ مےٚ چھُم ٹوٹھ کوتاہ وَنے از بہٕ کُس چھُم۔ مےٚ چھُم ٹوٹھ کوتاہ وَنے از بہٕ کُس چھُم۔ نبی تاجدار، بہٕ لارے مدینہ۔ مدینہ، مدینہ۔ سٮ۪ٹھاہ شوق در دل مدینس بہٕ گژھٕ ہا۔ سٮ۪ٹھاہ شوق در دل مدینس بہٕ گژھٕ ہا، مگر مےٚ نَے کانٛہہ گُزارے بُلارے مدینہ۔ مےٚ نَے کانٛہہ گُزارے بُلارے مدینہ، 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 مدینہ۔ چھُ دل بے قرارے بُلارے مدینہ۔ پھلٮ۪ن ونہارے بُلارے مدینہ۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالق کائناتس کُن، درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، پٔتمہِ جمعہ اوسُس بہٕ تۄہہِ باوان یتھ ممبرس پٮ۪ٹھ حضور علیہ الصلوۃ والسلامن ہُنٛد سُہ قدم، یُس ہجرتُک قدم اوس مسلمانو، ییٚمہِ ہجرتن اکھ انقلاب اوٚن۔ لُکو یِم خۄد ساختہٕ قانوٗن ٲسۍ بنٲومٕتۍ، پنٕنۍ اصوٗل ٲسۍ بنٲومٕتۍ، پنُن طریٖقہٕ اوس بنوومُت۔ حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ أمۍ سٹیپن، أمۍ قدمن، یُس ہجرتُک قدم اوس، تِم تمام قانوٗن، تِم تمام اصوٗل گٔے ختم۔ وۄنۍ آو کائناتس بہار، وۄنۍ آو بہار مدینۃ المنورہ۔ ہجرتس چھِ زٕ قٕسم۔ اکھ گوٚو باطنی ہجرت، بیٛاکھ گوٚو ظٲہری ہجرت۔ ییٚمہِ ساتہٕ اِنسان پننٮ۪ن نفسٲتی خواہشاتن ہٕنٛز قۄربٲنی چھُ دِوان، ییٚمہِ ساتہٕ یہِ شیطانس چھُ ہارناوان، مسلمانو، أمۍ کٔر نہٕ باطنی ہجرت، حظ أمۍ ترٛٲے گۄناہ، أمۍ ترٛٲو بدکٲری، أمۍ ترٛٲے سیئات، أمۍ ترٛٲے تِم تمام کامہِ، یِمن ناراض اوس گژھان پروردگار، یِمن ناراض چھُ محمد عربی صلی اللہ علیہ وسلم۔ یُس شخص یہِ چھُ کران، أسۍ وَنو أمۍ ہسا کٔر باطنی ہجرت۔ بیٛاکھ گٔے ظٲہری ہجرت، پنُن پان کڑُن تمہِ علاقہٕ منٛز نٮ۪بر، یتھ علاقس منٛز دیٖنس آسہِ فتنن ہُنٛد خطرٕ، ییٚتہِ ظُلم آسہِ، ییٚتہِ تشدد آسہِ، ایٖمانس خطرٕ آسہِ، پنُن پان امہِ علاقہٕ منٛز نٮ۪بر کڑُن، تتھ علاقس منٛز واتُن، یتھ علاقس منٛز عزتٕچ زندگی آسہِ، امنٕچ زندگی آسہِ، شانتی ہٕنٛز زندگی آسہِ۔ یِہے ہجرت کٔر صحابہ کبارو رضوان اللہ تعالی علیہم اجمعین۔ یۄس مےٚ آیہ مبارک تلاوت کٔر، رۄب کران بدلہٕ بیان۔ یِمو صحابو ہجرت کٔر، یِمو مسلمانو ہجرت کٔر، یِم ژٔلۍ مکہٕ منٛز تہٕ وٲتۍ مدینہ، تِمن کیٛاہ دی رب العالمین؟ آیت کٔر مےٚ تلاوت خطبس اندر، مسلمانو، فالذین هاجروا واخرجوا من دیارہم۔ تِم یِمو ہجرت کٔر یا یِم پننیو گرو منٛز آیہِ ژلراونہٕ، واوذوا فی سبیلی، یِمن میانہِ وتہِ منٛز ووت تکلیف، یِمن ایذا ووت، وقاتلوا وقتلوا، بیٚیہِ یِم قتل آیہِ کرنہٕ۔ کمن متعلق؟ لَأُكَفِّرَنَّ عَنْهُمْ سَيِّئَاتِهِمْ، یِم تِمن سیئات ٲسۍ، یِم تِمن گۄناہ ٲسۍ پتھ کُن گٔمٕتۍ، تِم تمام کٔرۍ رب العالمیٖنن نیکین منٛز تبدیٖل۔ تمام گۄناہ گٔے پٔتِم سٲری معاف۔ امہِ پتہٕ کران رب العالمین بیان، وَلَأُدْخِلَنَّهُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ۔ ربن کٔرۍ تِم تتھ جنتس منٛز دٲخل، یتھ جنتس تلہٕ چھِ نہر پکان۔ یہِ گوٚو تِم، یِمو ہجرت کٔر، یِمو نہٕ کٔرٕے، یِم ژٔلۍ مکہٕ منٛز، یِم دِتۍ ظٲلِم قرار رب العالمین۔ دوٚپُن، یِم چھِ ظالم، یِمن چھِ مدیٖنس منٛز عزت زندگی، بلٲیی ہٕنٛز زندگی۔ یہِ کِژھ حقیٖر زندگی گُزارن یِم مکس منٛز۔ یِم دِتۍ ظٲلِم قرار پروردگار عالمین۔ سخت وعید آیہِ یِمن خٲطرٕ بوزناونہٕ۔ اور یِہوٚے وعید ییٚلہِ بوٗز أکۍ بُزرگ صحابین، عمر رسید صحابین، ییٚمِس ناو اوس ضمرہ بن جندب رضی اللہ تعالیٰ عنہ۔ یہِ اوس مکس منٛزٕے۔ أمۍ کٔر نہٕ ہجرت۔ مگر ییٚلہِ أمۍ بوٗز، اے آیت چھِ یِتھ کٔنۍ نازل گٔمٕژ، ربن ہا بوزنو وعید تٔمِس شخصس خٲطرٕ ییٚمۍ نہٕ ہجرت کٔر۔ یہِ اوس عمر رسید، اَمے ساتہٕ کوٚرُن پننٮ۪ن اولادن حُکم، دوٚپُن، مےٚ کٔڑۍتو مکہٕ منٛز، مےٚ پکنٲیِو چارپایہِ پٮ۪ٹھ، مےٚ چھُ واتُن مدینۃ المنورہ۔ یہِ تُل پننیو اولادو نکھس، یہِ تُل پننیو اولادو چارپایہِ پٮ۪ٹھ وتھ۔ چھُ بٕتھِ اکھ جاے اکھ، یتھ ونان چھِ تنعیم، مدیٖنس تہٕ مکس درمیان اکھ جاے۔ یہِ گوٚو أتی انتقال کران، یہِ ووتُے نہٕ مدینۃ المنورہ۔ مگر ییٚمہِ دُنیا نیران نیران تُلُن پنُن دٔچھُن دستہِ مُبارک، یہِ تُلُن کھوورِس دستہِ مُبارکس پٮ۪ٹھ، دوٚپُن، ربا، بہٕ چھُسے بیعت کران، مےٚ تہِ کر ہجرت۔ پنُن دٔچھُن دستہِ مُبارک تُلُن، تُلُن بیٚیِس دستہِ مُبارکس پٮ۪ٹھ، دوٚپُن، ربا، بہٕ چھُسے بیعت کران، مےٚ تہِ کر مےٚ ہجرت، وۄنۍ واتا بہٕ تور یا نہ واتا؟ یہِ گوٚو انتقال کران، رب کرن بیان، یِم گرِ درٛاے، یِمو ہجرت کٔر، مگر وتے گٔے انتقال کران، فقد وقع اجرہ علی اللہ، یِہُنٛد اجر چھُ ذمہٕ ہیوٚتمُت پروردگار، رب دِ یِمن پنُن اجر پانے۔ یعنی تُہنٛز ہجرت تہِ کٔر قبوٗل پروردگار۔ یہِ چھُنہٕ سہل آسان پنُن مکان أتی ترٛاوُن، پنٕنۍ بستی أتی ترٛاوُن، پنُن شہر أتی ترٛاوُن مُسلمان، پنُن عیال أتی ترٛاوُن، پنٕنۍ زٔمیٖن أتی ترٛاوُن۔ اَمہِ آیہِ کٔرِو تصور مُسلمان۔ صحابن چھُ بدلہٕ رٹُن۔ بدلہٕ روٚٹ عظیٖم صحابین حضرت عمرو ابن العاص رضی اللہ تعالیٰ عنہ، فاتح مصر، ییٚمۍ مصر کوٚر فتح۔ صحیح مسلم 121 حدیث مبارک۔ راوی کرن بیان، بہٕ گوٚوُس در خدمت حضرت عمرو ابن العاص رضی اللہ تعالیٰ عنہ، یہِ اوس مرنس تیار۔ یہِ اوس ییٚمہِ دُنیا نیرنس تیار، مگر اوس ودان، اوش ہاران۔ پنٕنۍ نیٚچوۍ کوٚرُس سوال، دوٚپنس، ابا جان، ژٕ کیازِ ودان؟ وقتہٕ وقتہٕ چھِ ژےٚ متعلق بشارت بوزنٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، ودان کیازِ چھُکھ؟ حضرت عمرو ابن العاص رضی اللہ تعالیٰ عنہ لوٚگ واپس وننہِ۔ دوٚپُن، میانہِ زندگی منٛز چھِ ترٛےٚ مرحلہٕ گُزریمٕتۍ۔ بہٕ چھُس ترٛٮ۪ن فیزن منٛز گُزریومُت۔ گۄڈٕنیُک مرحلہٕ، ییٚلہِ بہٕ اسلامُک تیوٗتاہ دُشمن اوسُس، مےٚ ٲس نفرت کٔمِس سۭتۍ؟ پیغمبر رحمت صلی اللہ علیہ وسلم، بلکہِ بہٕ اوسُس آسان موقعہٕ ژھاران، بہٕ اوسُس آسان سُہ وقت ژھاران، بہٕ کر واتناون شہادتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، یہِ اوس میانہِ زندگی ہُنٛد سُہ مرحلہٕ، اگر بہٕ گُزرٕ ہا، جنتس ہٮ۪کہٕ ہا نہٕ گٔژھِتھ۔ مگر امہِ پتہٕ ییٚلہِ ایمان اوٚنُم، اَمہِ دۄہ ییٚلہِ بیعت کٔرٕن با محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پنُن دستہِ مبارک نیوٗ بیعت کرنہٕ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم تہٕ مےٚ نیوٗ واپس۔ مےٚ دوٚپنس، بہٕ حض چھُسے شرط تھاوان یا رسول اللہ صلی اللہ علیہ وسلم، شرط چھُسے یہِ تھاوان، مےٚ حض چھِ واریاہ گۄناہ گٔمٕتۍ۔ کیٛاہ تِم کریا معاف پروردگار؟ اگر معاف گژھن تہٕ بہٕ حض کرے بیعت یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان مےٚ دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُم، اما علمت یا عمرو، کیٛاہ ژےٚ چھی نا علم اے عمرو بن العاص رضی اللہ تعالیٰ عنہ؟ ترٛےٚ چیٖز چھِ تِم، ییٚمہِ سۭتۍ پٔتِم تمام گۄناہ چھُ معاف کران پروردگار۔ گۄڈٕنیُک کوٚرُکھ بیان، ان الاسلام یہدم ما کان قبلہ۔ یُس مسلمان چھُ بنان، یُس ایمان چھُ انان، اسلام چھُ انان، کلمہٕ چھُ پران، پٔتِم تمام گۄناہ چھُس معاف کران پروردگار۔ یہِ گوٚو اکھ۔ أمۍ کوٚر بیان، وَأَنَّ الْهِجْرَةَ تَهْدِمُ مَا كَانَ قَبْلَهَا۔ یِمو ہجرت کٔر، یِم درٛاے مکہٕ منٛز تہٕ وٲتۍ مدینہ، تِمن تہِ چھُ پٔتِم تمام گۄناہ کران معاف پروردگار۔ ترٛیٚیِم کوٚرُکھ بیان، وَأَنَّ الْحَجَّ يَهْدِمُ مَا كَانَ قَبْلَهُ۔ حج کرنہٕ سۭتۍ، قبول حج سۭتۍ تہِ چھُ پٔتِم تمام گۄناہ کران معاف پروردگار۔ دپان عمرو ابن العاص رضی اللہ تعالیٰ عنہ، ییٚلہِ مےٚ جواب بوٗز تہٕ مےٚ کٔر بیعت رسول رحمتس صلی اللہ علیہ وسلم۔ دپان امہِ پتہٕ بنیوم کائناتس منٛز تمامو کھۄتہٕ محبوب، تمامو کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان یوٗتاہ اوسُس ٹوٹھ، یوٗتاہ اوسُم ٹوٹھ، زانٛہہ چھم نہٕ تُجمٕژ پنٕنۍ نظرِ مبارک، چھم نہٕ رلٲومٕژ نظرِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ، بہٕ اوسُس چشمن وٕچھان، چشمانہِ مبارکن کُن وٕچھان، پتہٕ اوسُس تورٕ واپس کھسان، بہٕ اوسُس تُکنُے لگان۔ بہٕ اوسُس لبہٕ ہاے مبارکن کُن وٕچھان تہٕ بہٕ اوسُس تُکنُے لگان۔ یعنی اگر مےٚ پرٛژھِو کیُتھ اوس ہُنہِ مبارک رسول اللہ صلی اللہ علیہ وسلم، بہٕ ہٮ۪کہٕ نہٕ بیانٕے کٔرِتھ۔ کیٛازِ مےٚ گٔے نہٕ زانٛہہ جُرأتٕے، بہٕ کیٛاہ تُلہٕ ہا پنٕنۍ نظرِ مبارک تہٕ بہٕ رلاوٕ ہا نظرِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ گوٚبرا، یہِ اوسُم دوٚیِم مرحلہٕ، میانہِ گوٚبرا، یہِ اوسُم دوٚیِم دور۔ اگر گُزرٕ ہا تیٚلہِ دی ہم جنت پروردگار۔ مگر امہِ پتہٕ آو پتہٕ ترٛیٚیِم دور، ییٚلہِ ذمہٕ دار بنووُس پروردگارن، ییٚلہِ وقتٕکۍ خلیفن بنوونس ذمہٕ دار، ییٚلہِ ذمہٕ دار بنووُس حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ ذمہٕ دار بنُن چھُنہٕ سہل آسان۔ مےٚ چھُ وۄنۍ غم، یہِ چھُ ترٛیٚیِم مرحلہٕ، مےٚ چھُ وۄنۍ غم، خبر سۄ ذمہٕ دٲری تہِ چھِ ما نکھٕ والٕنۍ۔ یہِ اوس عید الفطر ییٚمہِ ساتہٕ گُزریو، اَمہِ دۄہ اوس عید الفطر۔ نیٚچوۍ کوٚرنَس بیان، دوٚپنَس، "ابا، دۄہَے اوسُکھ وَنان، مےٚ میلہِ ہا نا کانٛہہ عقل منٛدا، یُس وَنہِ ہا مےٚ مرنہٕ وِزِ کیٛاہ چھُ گژھان، یُس مےٚ وَنہِ ہا زُو نیرنہٕ وِزِ کیٛاہ چھُ گژھان۔ سُہ عقل منٛدا وُچھ نہٕ مےٚ وُنیُک تام کانٛہہ، وۄنۍ چھُکھ ژٕے عقل منٛدا، وَن کیٛاہ دٔلیٖل؟" عمر ابن العاص لوٚگ وَنہِ، دوٚپُن، "مےٚ چھُ باسان زَن پیوٚو آسمان پتھر زٔمیٖنَس پٮ۪ٹھ۔" بیٚیِس رِوایتَس منٛز آمُت، زَن چھُس وَنان، دوٚپنَس، "زَن پیوٚو آسمان زٔمیٖنَس پٮ۪ٹھ، بہٕ چھُس منٛزَس پیٖسنہٕ یِوان۔" یہ موت کی حالت ہے۔ چھُ سُہ حالت، ییٚلہِ ملک الموتَس سۭتۍ چھُ گژھان مُلاقات۔ پتہٕ کٔرٕن نصیحت۔ سۄ نصیحت چھِ اَسہِ تہِ یاد تھاوٕنۍ۔ دوٚپُن، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرٕ، میون جنازٕ یُتھُے پکنٲیِو، برونٛہہ برونٛہہ پٔکۍزیو نہٕ جنازس، چھُ سُنت، برونٛہہ برونٛہہ چھُ جنازس پکُن، گۄڈے چھُ جنازٕ گاہس منٛز دٲخل گژھُن، پتہٕ پتہٕ پٔکۍزیو، دٔچھِنۍ پٔکۍزیو، کھووٕرۍ پٔکۍزیو، برونٛہہ برونٛہہ پٔکۍزیو نہٕ۔ اَتٮ۪ن دفن کٔرِو تہٕ سٲری تُلۍزیو میٚژِ مۄٹھا مۄٹھا تہٕ ترٛٲیزیو میٲنِس قبرِ مُبارکس منٛز۔ یہِ چھُ سُنت۔ ترٛیٚیِم چیٖز، ییٚلہِ مےٚ دفن کٔرِو، پتہٕ ہا پیٲرۍزیو، پتہٕ ہا کٔرۍزیو انتظار۔ کۭتۍ حظ کالس؟ انتظار کۭتۍ حظ کالس چھُ کرُن، ییٚلہِ کانٛہہ دفن کرہون؟ فرمووُکھ، ییٖتِس کالس اوٗنٹ یی ذبح کرنہٕ تہٕ تُہُنٛد ماز یی بٲگراونہٕ۔ انتظار کٔرۍزیو اتھ قبرِ پٮ۪ٹھ، پتہٕ مٔنٛگزیو رۄبس دُعا، دٔپزیوس، رۄبا، أمِس دیٖزِ استقامت۔ أمِس کرن یِم سوالات، أمِس دیٖزِ۔ وۄنۍ چھُ آز تہِ مُسلمانن سون تہِ طریٖقہٕ گوٚژھ یی آسُن۔ مگر بدقسمتی سان تُہۍ چھِو وٕچھان مُسلمان دفن گوٚو تہٕ ووٚتھ تہٕ درٛاو۔ اتھ کٔژ نفر چھِ آسان تتٮ۪ن تہٕ تۄہہِ چھو میانہِ کھۄتہٕ زیادٕ پتہ مُسلمان۔ اَوَے موٗجوٗب گژھان ٲسۍزیو مقبرن پٮ۪ٹھ کیٛاہ کرنہِ؟ دُعا کرنہِ۔ تِم چھِ محتاج چٲنِس تہٕ میٲنِس دُعاہس۔ مول اگر گُزریومُت آسہِ کٲنٛسہِ، سُہ مول چھُ چٲنِس تہٕ میٲنِس دُعاہس محتاج۔ موج آسہِ گُزریمٕژ، تِم چھِ محتاج۔ تِم چھِ آسان چٲنِس تہٕ میٲنِس دُعاہس پیاران، انتظار کران۔ تِہنٛدِ خٲطرٕ ٲسۍزیو مغفرت منٛگان، اے مُسلمان۔ پتہٕ کران بیان علامہ امام نووی رحمۃ اللہ علیہ، دپان، امہِ حدیث تل توٚر فکرِ ہجرتس کوتاہ اجر چھُ، ہجرتس کوتاہ اجر چھُ۔ یعنی عمرو ابن العاص کران بیان، اگر بہٕ گُزرٕ ہا، مےٚ دی ہا جنت پروردگار۔ یوسف علیہ الصلوۃ والسلام اوس جیلس منٛز بند، ییٚلہِ سورہ یوسف چھِ پران۔ یوسف علیہ الصلوۃ والسلام اوس پیغمبر، ییٚلہِ جیلہٕ نٮ۪بر اوس، قیدٕ نٮ۪بر اوس، لُکن اوس دعوت دِوان تہٕ لُکھ ٲسۍ مانان۔ پتہٕ ییٚلہِ قید آو کرنہٕ، تتہِ کیٛاہ کوٚرُن؟ تتہِ کٔرنَکھ ژھۄپہٕ۔ تتہِ روٗد کۭتٮ۪ن واز پران حضرت یوسف علیہ الصلوۃ والسلام۔ مکس منٛز کوٚر سورہ یوسف نازل۔ اے عظمت والہِ پیغمبر، رٔٹِو سُے طریٖقہٕ یُس روٚٹ حضرت یوسف علیہ الصلوۃ والسلامن۔ اتہِ چھُ ہجرت، اتہِ چھُ جانہِ مبارکس نۄقصان، دعوت دِنۍ کٔر نہٕ بند حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتہِ سمکھیو حضرت بریدہ اسلمی رضی اللہ تعالیٰ عنہ۔ اوس قبیلہ اسلم، امہِ کُے اوس یہِ شخص بریدہ اسلمی رحمت اللہ علیہ۔ أمِس دِژٕکھ دعوت، أمِس ووٚنُکھ اسلام، یہِ چھُ ایمان انان۔ یہِ چھُ ہجرتس دوران واقعہ، وُنہِ چھُ مدینہ واتنَے، وُنہِ چھُ مدینہ المنورہ واتنَے۔ اور پتہٕ کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے یِمو ایمان اوٚن، فرمووُکھ، اسلم سلمہ اللہ۔ قبیلہ اسلمس تھٲیِن سلامت پروردگار، قبیلہ غفارس کٔرِن مغفرت پروردگار۔ قبیلہ اسلمُک اوس بریدہ اسلمی، قبیلہ غفارُک اوس ابو ذر غفاری۔ فرمووُکھ، یِمن کٔرِن مغفرت پروردگار۔ یہِ چھُ سونہٕ تہٕ پننہِ زبانہِ مبارکہ ونان کینٛہہ، پننہِ خواہشات مطابق ونان کینٛہہ۔ مےٚ کوٚر حکم پروردگارن یِم الفاظ بیان کرنس۔ أتھۍ قبیلس منٛز ٲسۍ زٕ ژوٗر۔ پٔرۍزیو سیرتٕچ کِتابس منٛز ہجرت کا بیان۔ زٕ ژوٗر ٲسۍ، یِم مشہوٗر ٲسۍ، پتہٕ اوسُکھ تِمن ناو تھوٚومُت مہانام۔ مہانام گٔے یِم رُسوا چھِ گٔمٕتۍ، یِم کھٔجِل چھِ گٔمٕتۍ۔ زٕ ژوٗر ٲسۍ۔ یِمن تہِ پوٚر واز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو کیٛاہ چھُو ناو؟ یِمو دوٚپ، اَسہِ حظ چھُ ناو مہانان۔ یِہُنٛد ناو کوٚر تفضیٖل محمد رسول اللہ صلی اللہ علیہ وسلم، بل انتم المکرمان۔ تُہۍ گٔیوٕ نہٕ مہانان، تُہۍ گٔیوٕ مکرمان۔ معنی گوٚو، تُہۍ گٔیوٕ عزتہٕ وٲلۍ، شانہٕ وٲلۍ۔ یُتھُے یِمو یہِ بوٗز، یِمو کوٚر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، یِمن نہٕ کانٛہہ چھُ مجلس منٛز جاے دِوان، تِمن چھُ دِوان محمد عربی صلی اللہ علیہ وسلم۔ دعوت گٔژھ کردار سۭتۍ مسلمان۔ یہِ کردار کٔرِو درست مسلمان۔ پتہٕ ییٚلہِ مدینہ وٲتۍ، مدینٕکۍ لُکھ، انصار، مدینٕکۍ صحابہ ٲسۍ دۄہے نیران۔ پتہٕ ٲسۍ تھزن تھزن جاین کھسان۔ اما آوا اور محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضور چھُ پکان مدینہ کُن۔ وتہِ گوٚو ملاقات حضرت زبیر رضی اللہ تعالیٰ عنہ سۭتۍ۔ سُہ اوس شامہٕ پٮ۪ٹھ تجٲرتی قٲفلہٕ پکناوان۔ أمۍ ییٚلہِ وُچھ رسول اللہ صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ کوٚرُکھ سفر، یِمن چھِ وتہِ لژھ کھٔژمٕژ، وتہِ چھِ گرد کھٔژمٕژ۔ عظمت والہِ پیغمبر، کٔڑِو حظ پۄشاک نٮ۪بر، سفید پۄشاک کوٚڑ حضرت زبیر رضی اللہ تعالیٰ عنہ، کٔرِو حظ زیبہِ تام یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ ابو بکر صدیقس تہِ دیُتُکھ پنُن پۄشاک۔ یِمے سفید پۄشاک لٲگِتھ گٔے مدیٖنس منٛز دٲخل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدیٖنٕکۍ انصار ٲسۍ کُلٮ۪ن کھسان، تھزن تھزن جاین کھسان، خبر آیہِ ما، آیہِ ما۔ صُبحن ٲسۍ پنٕنۍ کٲم أتی ترٛاوان تہٕ دُپہرن تام انتظار کران۔ اگر دۄہا بنیو، دۄہا بنیو، مدیٖنٕکۍ انصار چھِ وۄنۍ واپس گرٕ گژھان، تہٕ آز تہِ نہٕ آیہِ نہٕ کِہیٖنۍ۔ أکِس یہوٗدِس پیٚیہِ نظر، أکِس یہوٗدِس پیٚیہِ نظر، دوٚپُن، پانا کیُتھ رویہِ مبارک، کِژھ عظیٖم شخصیت۔ أمِس روٗد نہٕ پانس تام کِہیٖنۍ۔ دوٚپُکھ، ہے مدیٖنہٕ کیو، ہے عربہٕ کیو، ہے انصارو، ییٚمۍ سُنٛد انتظار اوس، وٕچھِو، سُہ ہا چھُ اورٕ پکان۔ تہٕ مدیٖنہٕ کیو انصارو بوٗز، یِم ؤتھۍ بۄن، یِم گٔے دَوان دَوان یورے استقبالس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدیٖنٕکۍ لُکھ چھِ یِوان، یِم چھِ سلام کران، یِم چھِ مصافحہ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو صحابن، یِمو انصارن وُچھمُتُے اوس رسول اللہ صلی اللہ علیہ وسلم، تِم چھِ ابو بکر صدیقس سۭتۍ سلام کران۔ ابو بکر رضی اللہ تعالیٰ عنہ ییٚلہِ باسیو، تاپھ لوٚگ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ ژادرِ مبارک تُجِن، یہِ ترٲوٕن پٮ۪ٹھٕ سرِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ اوس دوٗرے فِکرِ تران، یُس یتھ ژادرِ مبارکس منٛز ؤلِتھ، یِہوے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ جاے ٲس، ییٚتٮ۪ن مدیٖنٕکۍ ٲسۍ کھٔزٕر ہۄکھناوان، ییٚتٮ۪ن مدیٖنٕکۍ ٲسۍ پنٕنۍ کھٔزٕر ہۄکھناوان۔ یہِ ٲس دۄن یتیٖم بچن ہٕنٛز یہِ زٔمیٖن، اے مُسلمانو۔ اوٗنٹنہِ کوٚر ٹھہراو، اے انصارو، کٔرِو یتھ زٔمیٖنس سودا، کٔرِو یتھ زٔمیٖنس قۭمتھ، قۭمتھ کٔرِو ادا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتھس کیٛاہ بناوو؟ ییٚتٮ۪ن حض بناوو اسلامُک مرکز، اے مُسلمانو۔ اتٮ۪ن بنیو نبی سٕنٛز مسجد، اتٮ۪ن بنیو مسجد۔ یتیٖم بچہٕ ونان، أسۍ حض دِمو مُفت، أسۍ حض کرو ہِبہٕ۔ نا، یتیٖم بچن تہِ حض دِتۍ پنٕنۍ مٔزوٗرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٕم خۄجہِ چھِ پرٛاران، کٕم أمیٖر چھِ پرٛاران، سٲری چھِ پننٮ۪ن پننٮ۪ن گرن صفٲیی کران۔ اما سونُے گرٕ مایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ جماعت ہا ونان، موج چھے سٲنۍ رشتہٕ دار، بیاکھ جماعت ہا ونان، مول چھُ سون رشتہٕ دار، بیاکھ جماعت ہا ونان، بٕڈبب اوسُے اَسہِ رشتہٕ دار، ؤلِو سونُے گرٕ یا رسول اللہ صلی اللہ علیہ۔ کرٛٮ۪کہٕ ناد حض ووٚتھ، کُنُے کُے ووت مدیٖنس منٛز۔ خلق چھِ چھتن پٮ۪ٹھ پرٛاران، دارٮ۪ن کھٔتۍ کٲشِر پٲٹھۍ خلق، دروازن پٮ۪ٹھ پرٛاران، سونُے ماین، سونُے ماین، سونُے ماین۔ ییٚلہِ ووت حضرت باشان شوکت، پرٛاران سٲری دیٖدار باپتھ۔ چھُ میٖر عالم رحمت اللہ علیہ لیکھان پتہٕ قصیٖدٕ۔ زیوٗٹھ قصیٖدٕ کوٚرُن اتھ سفرس بیان، ہجرتُک سفر۔ تتھ منٛز أنِم پتہٕ یِہن۔ وۄنۍ ییٚلہِ ووت حضرت باشان شوکت، پرٛاران سٲری دیٖدار باپتھ۔ ہر سوٗ ترانَے ونان مہجبیٖنس، رحمت بہٕ ونس صُبحس تہٕ شامس۔ ہر سوٗ ترانَے ونان مہجبیٖنس، رحمت بہٕ ونس صُبحس تہٕ شامس۔ وٕچھِو کیٛاہ لیوٚکھُن۔ الفاظن پٮ۪ٹھ کٔرۍزیو غور۔ دوٚپُن، کھوٚت آفتابا انصار باین فرشا کران ٲسۍ پننٮ۪ن جاین۔ ییٚلہِ مہمان چھُ یِوان، أسۍ چھِ صفٲیی تھاوان، پھلٲنۍ آیہِ آز، کُستٲنۍ آیہِ آز۔ سٲری ٲسۍ پننہِ پننہِ آیہِ صفٲیی کران۔ کھوٚت آفتابا انصار باین فرشا کران ٲسۍ پننٮ۪ن جاین۔ طٲلب چھِ سٲری منٛز انتظارس، رحمت بہانس صبحس شامس۔ ییٚتٮ۪ن اوٗنٹِنۍ کٔرِتھ ٹھہراو، أتی وَسہِ بۄن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٗنٹنی لارن گٔے تتھ مکانس، روزنی جاے یۄس ایوبی انصارس۔ کوتاہ خۄش نصیب۔ کوتاہ خۄش نصیب۔ اوٗنٹنی لارن گٔے تتھ مکانس، روزنی جاے یۄس ایوبی انصارس۔ بختٕچ یٲری تس میزبانس، رحمت بہانس صبحس تہٕ شامس۔ اتہِ اوس کینٛہہ سامان سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، پلو ولو وغیرہ ما آسہِ ہا کینٛہہ، ڈیرٕ ما آسہِ ہا کینٛہہ۔ ایوب انصاری درٛاو نٮ۪بر، ابو ایوب انصاری رضی اللہ تعالیٰ عنہ دوان دوان تہٕ ژونُن یہِ سامان اندر، زن اوسُن بوٚڑ بارٕ خزانہٕ روٚٹمُت۔ یعنی کٲشِر پٲٹھۍ ڈاکہٕ اوس نہٕ کانٛہہ تہٕ سُے ما نی پانس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِکِس پورس پٮ۪ٹھ، گۄڈٕنِکسٕے پورس منٛز تھوٚو آرامِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ پانہٕ بٲژ زٕ ہیٚرمِس پورس پٮ۪ٹھ روزان۔ ییٚلہِ شام ووت، ییٚلہِ شام ووت، أمِس چھَنہٕ نِندٕر یِوان۔ خاندارِنۍ لٔجِس وَنہِ ابو ایوب انصاری، دٔلیٖل کیٛاہ؟ دوٚپُس، ہے، أسۍ ما بَنے گُستاخ؟ دوٚپمَس، کِتھ کٔنۍ؟ دوٚپمَس، بۄنمِس پورَس چھُ رسول کریم صلی اللہ علیہ وسلم۔ أسۍ آسو پٮ۪ٹھ کَنۍ، أسۍ آسو پٮ۪ٹھ کَنۍ۔ اگر ہیٚرِ گٔے وحی نازل، سۄ وَسہِ نا یَپٲری، أسۍ ما یِمو ٹھَرِ؟ أسۍ ما یِمو منٛزَس؟ راتَس چھِنہٕ بٲژ زٕ نِندرٕے کران۔ صُبحس وٲتۍ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والہِ پیغمبر، أسۍ حض گٔے گُستاخ۔ بٔنمِس پورس منٛز حض کینٛہہ، ہیٚرمِس پورس پٮ۪ٹھ روٗزِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے ابو ایوب انصاری، کیٛاہ دٔلیٖل؟ دوٚپُن، نتہٕ حض یِتھ کٔنۍ، یِتھ کٔنۍ حض چھُ واقعہ سپدان۔ ییٚلہِ حض أسۍ وحی آسو بُتھِ یِوان، بس ابو ایوب انصاری، کینٛہہ چھُنہٕ پرواے۔ بۄنہٕ کَنہِ چھُ سہوٗلیت گژھان تِمن تہِ، یِم مےٚ سۭتۍ چھِ کران مُلاقات۔ وۄنۍ کَتہِ کھسو دوٚیمِس پورس؟ دوٚیمِس پورس پٮ۪ٹھ، گۄڈٕنِکِس پورس پٮ۪ٹھ آسہِ گژھان سہوٗلیت، تِمن تہِ آسہِ گژھان یِنس منٛز سہوٗلیت، مےٚ تہِ آسہِ گژھان تِمن سۭتۍ مُلاقات کرنس منٛز آسٲنی۔ پتہٕ کران ابو ایوب انصاری بیان، دپان، بہٕ بوزناوو اکھ واقعہ۔ یِمن 6 رٮ۪تن، 7 رٮ۪تن گٔے واریاہ واقعہ۔ تقریباً 7 رٮ۪تن روٗدۍ أہنٛدِس حجرِ پاکس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ دپان، بہٕ ونہو سُہ واقعہ۔ أسۍ کوٗتاہ احترام ٲسۍ کران، أسۍ کوٗتاہ احتیاط ٲسۍ کران۔ اَسہِ اوس آبہٕ مٹکا، یِہوٚے آبہٕ مٹکہٕ پھُٹ اَکہِ دۄہ۔ آب ژوٚل نیٖرِتھ، آب پھٔلیو فرشس۔ اَسہِ ٲس اَکٲے کمل، کمل أنۍ دوان دوان تہٕ کوٚر یہِ آب جذب۔ اَسہِ دوٚپ، اَمہِ سۭتۍ گوٚژھ نہٕ تکلیف واتُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کران بیان، فرماوان، پتہٕ ییٚلہِ 7 رٮ۪تۍ بعد حجرٕ آیہِ بناونہٕ مسجد نبویس نزدیٖک، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، میون حجرٕ بنٲوزیو نزدیٖک کٔمِس کُن؟ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ ابو ایوب انصاری گوٚژھ آسُن ہمسایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کَتہِ اَنہٕ تِم الفاظ، بہٕ وَنہٕ تۄہہِ مُسلمان۔ یہِ چھُ وۄنۍ ٹوٗٹے پھوٗٹے الفاظ بہٕ چھُس وَنان۔ ییٚلہِ پَران چھِنہ سیٖرت، اوٚش چھُ پھٹان مُسلمانن، کرٛٮ۪ہن ماز چھُ ژھٮ۪نان مُسلمانن۔ کیٛاہ ٲسۍ یِم صحابہ کران؟ ییٚلہِ مسجد ٲس بناوان، مسجد نبوی ییٚلہِ تعمیٖر ٲسۍ کران، مان مُسلمانو، رسول اللہ صلی اللہ علیہ وسلم اَتھس کیٛاہ سامان تُلُن، بیل وغیرہ، کھون وغیرہ۔ پتہٕ سۄ رب أڑراوٕنۍ، پتہٕ زٮ۪ن بناوٕنۍ، پتہٕ مسجد ہُنٛد دیوار کھڑا کرُن۔ پتہٕ ٲسۍ مسجد بناوان بناوان دعا کران، اشعار پران، اللہم لا خیر الا خیر الآخرہ۔ ربا، آخرت کہِ خیر کھۄتہٕ چھُنہٕ کٕہٕنۍ خیر بہتر۔ بیٚیہِ، فانصر الانصار والمہاجرہ، انصارن تہِ کٔرۍ زِ پنُن مدد، مہاجرن تہِ کٔرۍ زِ پنُن مدد، ہے میانہِ ربا۔ تی کوٚرُکھ رۄبن بیان، ییٚلہِ تۄہہِ ہجرت کٔروٕ، یہِ چھُنہٕ سہل آسان پنُن مکان ترٛاوُن، یہِ چھُنہٕ سہل آسان پنُن گرٕ بار ترٛاوُن۔ تہامہ علاقس منٛز اوس روزان حضرت طفیل بن عمر الدوسی۔ دوس اوس قبیلس ناو، أمِس اوس ناو پانس طفیل۔ اَمہِ موٗجوٗب پیوٚوُس ناو حضرت طفیل بن عمر الدوسی، دوس قبیلُک طفیل رضی اللہ تعالیٰ عنہ۔ یہِ اوس تہامہس منٛز روزان۔ تۄہہِ پوٚرمُت آسِوٕ تہامہ علاقٕکۍ پہاڑ مُسلمان۔ ییٚلہِ مکس منٛز گوٚو داخل، مُشرِکو روٚٹ، دوٚپُس، ہے، ژٕ حض چھُکھ مکس منٛز، مگر ییٚتہِ چھُے جوانا اکھ، أمۍ تھووُے نہٕ بوے بٲے سُنٛد، نعوذ باللہ۔ أمۍ تھٲے نہٕ اولاد مٲلۍ سٕنٛدۍ، نعوذ باللہ، ہٮ۪س کٔرۍ زِ۔ طفیل بن عمر رضی اللہ تعالیٰ عنہ دپان، یُس گٔے مےٚ یِمن مُشرِکن ہٕنٛز نصیحت اثر کران، بہٕ چھُس نہٕ وُچھنٕے محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہِ اگر کُنہِ جایہِ پران تہِ ٲسۍ کینٛہہ، بہٕ اوسُس کنن تھوٚپ تھاوان، کیازِ مےٚ اوس بوٗزمُت، نعوذ باللہ، نعوذ باللہ، یہِ چھُنہٕ بٲیِس بٲے سُنٛد تھاوان۔ مگر ییٚلہِ دۄہ بنیو، بہٕ گوٚوُس خانہ کعبس منٛز داخل، خانہ کعبس منٛز ٲسۍ بُت، مےٚ دوٚپ، بہٕ منٛگہٕ برکت۔ بہٕ چھُس نا پننہِ آیہِ گژھان یِمن پۄتلٮ۪ن نِش پننہِ آیہِ برکت منٛگان۔ مےٚ دوٚپ، بہٕ منٛگہٕ برکت۔ ییٚلہِ بہٕ اندر ژوٚوُس خانہ کعبس منٛز، مےٚ وُچھ ژوٗرِ ژوٗرِ نٮ۪ماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس پانہٕ شٲعر، یہِ اوس کلامن ہُنٛد وزن زانان۔ شٲعرس چھُ آسان کلامن ہُنٛد وزن پتہ، مگر سُہ شٲعر یُس عقل مند شٲعر آسہِ، أمِس شعوٗر آسہِ۔ یِم ٲسۍ کلامن ہُنٛد وزن زانان۔ یہِ چھُ پننہِ آیہِ سونٛچان پانہٕ، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سُہ کلامہ پران، بہٕ چھُس نہٕ ہٮ۪کان یہِ، بہٕ ہٮ۪کہٕ نہٕ ؤنۍتھٕے یہِ کُس کلام چھُ۔ أکِس عام اِنسان سُنٛد کلام ہیٚکہِ نہٕ ٲسِتھ یہِ کینٛہہ۔ نماز مۄکلٲو پٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، بہٕ گوٚوُس پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ییٚلہِ پننِس حُجرس منٛز وٲتۍ، مےٚ دیُت دروازس دستک۔ دروازٕ مُژروو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض اوس یہِ مُشرِکو یِتھ کٔنۍ، یِتھ کٔنۍ ووٚنمُت، یا رسول اللہ صلی اللہ علیہ وسلم، مگر مےٚ حض وُچھ عجیٖب غریٖب کلامہ تُہۍ پران۔ میٲنۍ شٲعری تہِ چھَنہٕ یہِ سمجھان، میٲنۍ شٲعری تہِ اَمہِ نِش فیل۔ مےٚ بوزنٲیتو یا رسول اللہ صلی اللہ علیہ وسلم، سورہ اخلاص بوزنووُس محمد رسول اللہ، سورۃ الفلق بوزنووُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سورہ مبارک زٕ بوٗزِم، دوٚپُن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ تہِ کٔر ہجرت۔ أمۍ تہِ کٔر ہجرت۔ دوٚپُن، وۄنۍ چھَنہٕ مےٚ ییٚتہِ جاے کینٛہہ۔ ییٚلہِ ہجرت کٔرٕن، کوٚر انتقال پُرملال محمد رسول اللہ صلی اللہ علیہ وسلم۔ دور آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد دور۔ مےٚ چھُ وَنُن، حضور علیہ الصلوۃ والسلام کیٛاہ وَنان؟ فانصر الانصار والمہاجرہ۔ اے میانہِ رۄبا، انصارن تہٕ مہاجرن کٔرۍ زِ پنُن مدد۔ انصارن تہٕ مہاجرن پٮ۪ٹھ تھٲیزِ پنُن کرم۔ یہِ چھُ کرم۔ یہِ اوس کتہِ تہٕ یہِ گوٚو کوٚت؟ خلافت چھُ کران ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ جنگِ یمامس منٛز گوٚو شامل۔ جنگِ یمامہ اوس مسیلمہ کذابس سۭتۍ۔ مسیلمہ کذاب اوس ختمِ نبوتُک دشمن۔ یہِ اوس نبی آسنُک دعویٰ کران۔ أمِس سۭتۍ گوٚو جنگ، جنگِ یمامہ۔ طفیل رضی اللہ تعالیٰ عنہ چھُ وتے خواب وٕچھان۔ خواب کیٛاہ وٕچھُن؟ خواب وٕچھُن زن اوسُکھ مس ژھُنمُت کٲسِتھ۔ خواب وٕچھُن ٲسہٕ منٛز درٛاو اکھ جانورا۔ خواب وٕچھُن زن نیوٗ یہِ کٲنٛسہِ انسانن یا کٲنٛسہِ حیوانن نٮ۪نٛگلِتھ۔ خواب وٕچھُن نیٚچوٗ چھُس یِوان، تٔمِس اوس ناو عمر، سُہ چھُ یِوان تہٕ مگر پردٕ آو حٲیِل کرنہٕ۔ ییٚلہِ بیدار گوٚو، پننٮ۪ن سٲتھین ووٚن، دوٚپُن، مےٚ ہا وُچھ یِتھ کٔنۍ خواب۔ خوابس کوٚرُن پانے تعبیٖر۔ دوٚپُن، یُس یہِ مَس اوس مےٚ کٲنٛسہِ، اَمہِ مۄلہٕ گوٚو سرِ مُبارک یہِ جنگِ یمامس منٛز ژٹنہٕ۔ یُس یہِ جانور درٛاو ٲسہٕ منٛز، اَمہِ مۄلہٕ گوٚو روح نیرِ۔ یُس وۄنۍ یہِ کٔمۍ تام اِنسانن یا حیوانن نیوٗس کھٮ۪تھ، اَمہِ مۄلہٕ گوٚو یہِ چھِ قبر۔ یُس یہِ نیٚچوٗ آیو مےٚ، مگر پردٕ آو حٲیِل کرنہٕ، اَمہِ مۄلہٕ گوٚو جلدی کرِ پتہٕ مےٚ نیٚچوٗ تہِ مےٚ سۭتۍ مُلاقات۔ یِہوٚے گوٚو مُسلمان۔ سرِ مُبارک آو ژٹنہٕ میدانِ یمامہس منٛز مُسلمان۔ نیٚچوٗ آو بچاونہِ، نیٚچوٗ آو دِفاع کرنہِ۔ یُتھُے نیٚچوٗ پنُن دستِ مُبارک اوٚن، دٔچھُن دستِ مُبارک پیوٚو تٔتی۔ اوس دستِ مُبارک ورٲے۔ جنگِ یمامہس منٛز دِژ فتح پروردگار۔ دور آو عمر رضی اللہ تعالیٰ عنہ سُنٛد دور۔ عمر رضی اللہ تعالیٰ عنہ سُنٛد دور۔ اتھ دورس منٛز گوٚو جنگِ یرموک۔ یہِ حظ چھُ کھٮ۪ن کھٮ۪وان عمر رضی اللہ تعالیٰ عنہ بیٚیہِ زٕ ترٛےٚ سٲتھی۔ یُس یہِ عمر اوس، طفیل سُنٛد نیٚچوٗ، اے طفیل، اے عمر، وَن سا، ژٕ تہِ گژھا شامِل، ژٕ تہِ کھٮ۪سا؟ دوٚپُن، اے عمر رضی اللہ تعالیٰ عنہ، بہٕ کَمہِ سۭتۍ کھٮ۪مہٕ؟ مےٚ نے اَتھَے، مےٚ نہ حظ اَتھَے۔ خواب کوٚر پوٗرٕ پروردگارن، جنگِ یرموکس منٛز گوٚو شامِل کُس؟ عمر رضی اللہ تعالیٰ عنہ۔ اور جنگِ یرموکس منٛز چھُ شہیٖد سپدان حضرت عمر رضی اللہ تعالیٰ عنہ۔ مٲلۍ سُنٛد سُہ خواب گوٚو پوٗرٕ مُسلمانن۔ رب کران بیان، یِمن چھُ تیُتھ اجر، تیُتھ جنت، تِمن چھُ بٔنۍ کِنۍ نہر پکان، پٔتِم تمام گۄناہ گٔے نیکین منٛز تبدیل۔ اور حضور کوٚر بیان علیہ الصلوۃ والسلام، ربا انصارن تہٕ مہاجرن پٮ۪ٹھ کٔرۍزِ پنُن کرم، اس سے بڑا کرم کیا ہو سکتا ہے؟ وٕچھِو، یِم کتہِ ٲسۍ روزان تہٕ یِم کتہِ أنۍ پروردگار۔ پتہٕ کٔر مدینس تعریف، پتہٕ کٔرٕکھ مدینس خٲطرٕ دعا۔ اکھ گوٚو حجۃ الوداعس پٮ۪ٹھ کوٚرُکھ اعلان، میانیو صحابو، بوزان چھِوا؟ حٲضِر چھِوا؟ تۄہہِ چھا پتہ؟ تۄہہِ چھا پتہ مےٚ چھا سورُے واتنومُت تۄہہِ تام؟ اہن حظ یا رسول اللہ، سورُے حظ واتنومُت۔ آپرٲیِتھ ترٛوو رسول رحمتن صلی اللہ علیہ وسلم۔ وۄنۍ چھُو خبردار، یعنی پننِس مُسلمان سٕنٛدِس بٲے سٕنٛدِس مالس یا جانس کانٛہہ نۄقصان واتنٲیِو، مُسلمان بٲے سُنٛد خوٗن چھُ حرام، مال چھُ حرام۔ مدینہ بنیو امنہٕ وول شہر، مکہ بنیو امنہٕ وول شہر مُسلمانو۔ تَلہٕ سا تَتہِ کٔرِن کانٛہہ عربُک، کانٛہہ مدیٖنُک کٔرِن پانہٕ ؤنۍ لڑٲے۔ تَلہٕ سا تِم تُلِن پانہٕ ؤنۍ اکھ أکِس کٔرِن حملہٕ، مُسلمان کرن کِتھ کٔنۍ؟ اَتھے دعا چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس حدیثس منٛز کوٚرُکھ بیان، خبردار چھُ، سُہ چھُنہٕ اَسہِ منٛز یُس پننِس بٲیِس ششتٕرو کانٛہہ چیٖز ہاوِ، ششتٕرو چیٖزٕ سۭتۍ اِشارٕ کرٮ۪س، حملہٕ کرٮ۪س۔ حضور علیہ الصلوۃ والسلامن کیٛاہ کوٚر بیان؟ مےٚ منٛز چھُ یہِ نہٕ، مےٚ سۭتۍ چھُس نہٕ کٕہٕنۍ تعلق۔ اَسہِ کیٛاہ کوٚر؟ ہمارا حال کیا ہے؟ چٲنِس سرینگرس منٛز گوٚو بٲنٛگِس پٮ۪ٹھ حملہٕ، مؤذنس پٮ۪ٹھ حملہٕ۔ حی علی الصلاۃ، حی علی الفلاح پران پران ووٚتھ پٔتۍ کِنۍ دب۔ دب چلاون وول اوس نہٕ غیر مسلم، سُہ اوس مُسلمان، سُہ اوس کلمہٕ گوٚو۔ وجہ کیٛاہ؟ وجہ کیٛاہ آسہِ؟ حسد، بغض، کینہٕ۔ انسانیتن نیوٗ دمٕے مُسلمانو، انسانیت مۄکلے اَسہِ منٛز۔ وحشی جانورن چھُ ناو وحشی، مگر وحشی تو ہم بن چکے ہیں مسلمان۔ انسانیت روٗزٕے نہٕ اَسہِ منٛز۔ تتھ منٛز چھُ شٲعر دپان، پرٛٲنی ایام باوے، ول پک نظام ہاوے۔ پرٛٲنی ایام باوے، ول پک نظام ہاوے، نہ بوٗل نہ ریاکٲری، نہ چھُ بٲے دُنیا دٲری، حبشُک غلام ہاوے، ول پک نظام ہاوے، زِدرس امام ہاوے، ول پک نظام ہاوے۔ ییٚتہِ چھُ ممبرن پٮ۪ٹھ حسد، ییٚتہِ چھُ جایہِ نمازِ پٮ۪ٹھ حسد، ییٚتہِ چھُ مسجدن منٛز حسد، ییٚتہِ چھُ درسگاہن منٛز حسد۔ مسجد آیہِ تعمیٖر کرنہٕ۔ اتہِ ٲس نہٕ لڑٲے، ہے، بہٕ گوٚژھُس بٲنٛگۍ روزُن۔ اتہِ ٲس نہٕ لڑٲے، ہے، بہٕ گوٚژھُس امام روزُن۔ اتہِ ٲس، وۄنۍ حظ چھِ نماز پرٕنۍ، مگر لُکن کِتھ کٔنۍ ٲسۍ پتہ لگان نمازِ ہُنٛد وقت ووت؟ خواب وُچھ حضرت عبداللہ ابن زید رضی اللہ تعالیٰ عنہ۔ حضرت عبداللہ ابن زید انصاری رضی اللہ عنہ۔ ییٚمہِ ساتہٕ کینٛژھو ووٚن، دوٚپُکھ، أسۍ آسو نار زالان، اَمہِ سۭتۍ آسہِ لُکن لگان پتہ نٮ۪مازِ ہُنٛد وقت ووت، فجر ووت، ظہر ووت۔ بیٛاکھ جماعت ٲس، تِمو دوٚپ، حض گھنٹی آسو وایان۔ یہِ تجویٖز تہِ آیہِ نہٕ ماننہٕ۔ پتہٕ وُچھ أمی صحابین خواب، حضرت عبداللہ ابن زید انصاری رضی اللہ تعالیٰ عنہ۔ خواب کیٛاہ وُچھُن؟ خوابس منٛز آو کُس تام شخص، تٔمی ہیٚچھنوو پتہٕ یِم کلمات، اللہ اکبر، اللہ اکبر الی الآخر۔ اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والی پیغمبر، مےٚ حض وُچھ یِتھ کٔنۍ خواب، اکھ شخص آو، تٔمۍ ہیٚچھنووُس بہٕ نۄم کلمات، بانگہِ وِزِ ٲسۍزیو نۄم کلمات پران۔ یورٕ دیُتُس واپس جواب محمد رسول اللہ صلی اللہ علیہ وسلم، اے عبداللہ ابن زید انصاری رضی اللہ تعالیٰ عنہ، گژھ یِم کلمات کرناوُن یاد حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ اور بلال حبشیَن پٔر بانگ، بلال حبشی آو مؤذن بناونہٕ۔ اور پتہٕ اوس فجرٕچ اذان دِوان ابو محذورہ، از پرو رضی اللہ تعالیٰ عنہ، مگر تٔمِس ہیٚچھنٲوۍ کلمات۔ ییٚلہِ پران آسکھ حی علی الصلاۃ، ییٚلہِ پران آسکھ حی علی الفلاح، پتہٕ ٲسۍ پران الصلاۃ خیر من النوم۔ پتہٕ اوس فجرٕچ اذان دِوان حضرت ابو محذورہ رضی اللہ تعالیٰ۔ تتہِ آسہٕ نہٕ لڑاے، تتہِ اوس امن، مدینس آو امن، مدینس آیہِ شانتی مسلمانو۔ پتہٕ ییٚلہِ بلال حبشیَس ٲسۍ ونان، وۄتھ اذان دِ، کیٛاہ ٲسِس ونان؟ وقت ووت۔ کیٛاہ ٲسۍ ونان، ہے وۄتھ، ٹایم گوٚو، ژیر گوٚو نا۔ ارحنا یا بلال، ارحنا یا بلال۔ بلال وۄتھ، جگر شہلاو محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی بلال، چانہِ اذان دِنہٕ سۭتۍ چھِ وٲنی شہلان رسول رحمتس صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله رب العالمين.